اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھہِ بچو، آز چھُ اَسہِ دوٚیمہِ ہٕنٛز اردو پَرُن، یَتھ ناو چھُ بہارستانی اردو۔ دوٚیمہِ ہٕنٛدۍ کَڑُن پَنُن اردو۔ چوٗنٛکہِ بچو، تۄہہِ چھُ پتہ کہِ لاک ڈاوُن موٗجوٗب چھُ اَسہِ پٮ۪وان آز موبایلہٕ تھرٛوٗوٕے دیُن کلاس تۄہہِ۔ چوٗنٛکہِ دوٚیمہِ ہٕنٛز جمٲژ خٲطرٕ lock down through of line class دیُن، یہِ چھِنہٕ سہل کَتھ کینٛہہ۔ تۄہہِ پَتہٕ یَتھ موبایلہٕ پٮ۪ٹھ سَمجھُن یہِ کلاس، یہِ چھُ واریاہ کمال۔ چوٗنٛکہِ کوٗشِش کٔر مےٚ راتھ تہِ، بہٕ اوسُس راتھ پَرناوان تۄہہِ دو حرفی الفاظ۔ کوٗشِش کٔر مےٚ راتھ تہِ تۄہہِ گژھِ سَمجھ یُن۔ آز چھِ چوٗنٛکہِ اَسہِ بہارستانی اردو پَرُن اَسہِ اَکھ لیسن اَکھ۔ لیسن پَرناونہٕ برونٛٹھ وَنہٕ بہٕ تۄہہِ اَکھ کَتھ۔ وٕچھِو گوٚبرا، ییٚلہِ تُہۍ گَرِ نیران چھِو، کُنہِ تہِ اَنٛدَس ییٚلہِ تُہۍ چکرا کَرنہِ نیران چھِو، پَتہٕ اگر تُہۍ کُنہِ جایہِ وٕچھان چھِو کانٛہہ جانوَر، کۄکَر وٕچھِو، بَطُخ وٕچھِو یا پونٛز وٕچھِو یا کانٛہہ تہِ، لۄکٹٮ۪ن شُرٮ۪ن ہٕنٛز فطرت چھِ، تِم چھِ دوران تِمَن پَتَے۔ چھا پوٚز چھا؟ تُہۍ چھِوا دوران پَتَے؟ تۄہہِ چھُوا زانٛہہ لۄکُٹ کانٛہہ بَچا وٕچھمُت وٕنیُک تام، ژَرِ بَچہِ یا کاوٕ سُنٛد لۄکُٹ بَچہِ یا ہارِ ہُنٛد لۄکُٹ بَچہِ یا پوٗتۍ لۄکٕٹۍ چھِو نا تۄہہِ وٕچھمٕتۍ؟ تِم کوٗتاہ خۄش چھِ کَران؟ خاص کر لۄکُٹ شُر ییٚلہِ آسان چھِ، لۄکُٹ ہا لۄکُٹ پیوٗنٛت اَکھ ییٚلہِ شُر آسان چھِ، وٲرۍ سُنٛد شُر ییٚلہِ آسان چھِ، تۄہہِ چھُوا وٕچھمُت ییٚلہِ سُہ کۄکرَن وٕچھان چھِ یا پوٗتٮ۪ن وٕچھان چھِ، سُہ چھِ تِمَن پَتَے دوران۔ سُہ چھُ ڈَو ڈَو آسان کَران، بہٕ رَٹہٕ ہَن یہِ کۄکُر اَتھَس کٮ۪تھ یا بہٕ رَٹہٕ ہَن یہِ پوٗت اَتھَس کٮ۪تھ، چھا؟ کیٛازِ؟ تَس چھِ سُہ خۄش کَران۔ یعنی لۄکٹِس شُرِس یَتھ تہِ کُنہِ چیٖزَس کُن نظر پیٚیہِ، چاہے سُہ جانوَر ٲسِن، چاہے سُہ پونٛز ٲسِن، چاہے سُہ کۄکُر ٲسِن، چاہے سُہ پوٗت ٲسِن، چاہے سُہ بَطُخ ٲسِن، لۄکٹِس شُرۍ سُنٛد فطرتٕے چھِ، سُہ چھِ تَس پَتَے دوران، چھا؟ تۄہہِ چھُوا زانٛہہ روٚٹمُت زانٛہہ لۄکُٹ بَچا کُنہِ جایہِ؟ پوٚز تہٕ پوٗرٕ ؤنۍزیو۔ روٚٹمُت چھُوا؟ چلو ٹھیٖک چھُ۔ وٕچھو گوٚبُر، اَڑیو آسَن رٔٹمٕتۍ، اَڑیو آسَن نہٕ رٔٹمٕتۍ کِہیٖنۍ تہِ نہٕ۔ آز چھِ چوٗنٛکہِ اَسہِ سٲنۍ لیسن یُس چھِ، یہِ چھِ لۄکٹِس أکِس ژَرِ ہٕنٛدِس بارَس منٛز۔ ژٔر چھِنہ آسان ژٔر، ژَرِ بَچہِ سٕنٛدِس بارَس منٛز چھِ اَسہِ آز پَرُن لیسن۔ دَپان أکۍ شُرۍ روٚٹ اَکہِ دۄہ ژَرِ بَچہِ اَکھ، لۄکُٹ ژَرِ ہُنٛد اَکھ بَچہِ اوس ٲلِس منٛز۔ تٔمۍ تُل سُہ تہٕ اوٚنُن گَرٕ۔ پَتہٕ کیٛاہ کوٚر تٔمۍ تَتھ، سُہ وٕچھو أسۍ اِنشاء اللہ، أسۍ وٕچھو تٔمۍ کیٛاہ کوٚر تَتھ۔ یِہوٚے لیسن چھِ اَسہِ آز پَرٕنۍ ژَرِ ہٕنٛدِس بَچہٕ سٕنٛز، یعنی چڑیا کے بچے، چڑیا کے بچے چھِ سٲنۍ لیسن آز، ٹھیٖک چھا؟ چڑیا معنی گٔے ژٔر، چڑیا کے بچے، بچے معنی گٔے أمۍ سٕنٛدۍ پوٗتۍ۔ یہِ چھِنہ یَتھ منٛز یہِ کہِ پوٗتۍ بِہِتھ، یہِ کیٛاہ؟ وٕچھِو سا، یہِ چھِ ژٔر پٮ۪ٹھ کَنٮ۪تھ بِہِتھ، یہِ چھِ أمۍ سٕنٛدۍ پوٗتۍ، یہِ کہِ یَتھ منٛز یہِ کہِ بِہِتھ، ٹھیٖک چھا؟ یِمَے ژَرِ ہٕنٛدۍ یِم پوٗتۍ یِم چھِ، یِم بَچہٕ یِم چھِ، یِمَے نی أکۍ شُرۍ۔ پیارے نبی صلی اللہ علیہ وسلم کے ایک ساتھی تھے۔ دَپان ٹٲٹھِس نبی صلی اللہ علیہ وسلم سٕنٛدِس اوس اَکھ سٲتھی اَکھ۔ ٹوٹھ نبی کُس گوٚو؟ یہِ چھُ سون پیغمبر، أسۍ چھِ تَسٕنٛدۍ اُمتی۔ یہِ چھِ نبی پاک صلی اللہ علیہ وسلم، یَس أسۍ وَنان چھِ، یا یُس خۄداوند کریٖمَن سوٗز سانہِ ہدایتہِ خٲطرٕ۔ أمۍ سُنٛدُے اَکھ سٲتھی اَکھ اوس، اَکھ یار اَکھ اوس۔ ایک دن وہ کہیں جا رہے تھے۔ دَپان اَکہِ دۄہ ٲسۍ یِم کوٚت تام گژھان۔ انہوں نے راستے میں ایک جھاڑی دیکھی، جھاڑی سے چوں چوں کی آواز آ رہی تھی۔ دَپان یِم ٲسۍ وَتہِ وَتہِ پَکان، جھاڑیو مٔنٛزۍ ٲسۍ یِم پَکان، زَنٛڈٕ کُلیو مٔنٛزۍ ٲسۍ یِم پَکان، اور زَنٛڈَن منٛز گٔے اَتہِ کیٛاہ آواز؟ چوں چوں آواز۔ چھِنہ ژَرِ کَران چوں چوں آواز، سُہ چی چی آواز گوٚو اَتہِ۔ آواز سن کر وہ جھاڑی کی طرف متوجہ ہوئے۔ دَپان یُتھُے یِم آواز بوٗز، یہِ گوٚو اوٗرۍ۔ أمِس گوٚو، یُتھُے یِم آواز بوٗز یِمَن زَنٛڈَن منٛز یِوان، أمۍ سُنٛد دھیان گوٚو اُکُن۔ جھاڑی کے اندر چڑیا کے ننھے ننھے بچے تھے۔ دَپان اَتھ زَنٛڈٕ کُلِس منٛز اوس، یِمَن زَنٛڈَن منٛز اوس ژَرِ ہٕنٛدۍ لۄکٕٹۍ لۄکٕٹۍ بَچہٕ۔ ژَرِ ٲسۍ ترٛٲومٕتۍ لۄکٕٹۍ بَچہٕ، تِمَے بَچہٕ ٲسۍ اَتھ ٲلِس منٛز۔ بچے اڑ نہیں سکتے۔ چوٗنٛکہِ ییٚلہِ یِم لۄکٕٹۍ شُرۍ ٲسۍ، لۄکٕٹۍ بَچہٕ ٲسۍ وۄنۍ، یِم ما ہٮ۪کَن، یہِ کھَن لۄکُٹ شُر چھُ، لۄکُٹ شُر ما چھُ ہٮ۪کان پانَے پٔکِتھ؟ سُہ چھُنہٕ کھۄکھٕج تہِ کَران تیٖتِس کالَس کِہیٖنۍ۔ یِتھَے پٲٹھۍ ٲسۍ یِم لۄکٕٹۍ بَچہٕ وۄنۍ ژَرِ ہٕنٛدۍ، یِم ٲسۍ نہٕ وۄنۍ ہٮ۪کان وٕڈِتھ کِہیٖنۍ تہِ نہٕ، یِم ٲسۍ نہٕ وۄنۍ ہٮ۪کان تھوٚد ؤتھِتھ۔ پیارے نبی صلی اللہ علیہ وسلم کے ساتھی نے بچوں کو دیکھا۔ دَپان یُس یہِ ٹٲٹھِس نبی صلی اللہ علیہ وسلم سُنٛد یُس یہِ سٲتھی اوس، أمۍ ییٚلہِ یِم بَچہٕ وٕچھ، وہ خوش ہوئے۔ قۄدرٔتی کَتھا چھِ، دَپان یہِ گوٚو واریاہ خۄش یِم بَچہٕ وٕچھِتھ۔ انہوں نے سوچا، ان بچوں کو پیارے نبی صلی اللہ علیہ وسلم کے پاس لے جاؤں۔ دَپان یِمو ووٚنُکھ، دوٚپُکھ، بہتر چھِ أسۍ تُلوکھ یِم لۄکٕٹۍ یِم پوٗتۍ، یِم لۄکٕٹۍ یِم بَچہٕ، یِم نِموکھ أسۍ کوٚت؟ نبی صٲبَس صلی اللہ علیہ وسلمس نِش۔ أسۍ نِموکھ یِم ٹٲٹھِس نبیَس نِش۔ نبی کے نواسے ان بچوں سے کھیلیں گے۔ یِم نبی پاک صلی اللہ علیہ وسلم سٕنٛدۍ یِم نواس چھِ، یِم تَسٕنٛدۍ کٕم پوٗتۍ ٲسۍ، تِم ہسا گِنٛدن، تِم لۄکٕٹۍ شُرۍ یِم چھِ، تِم گِنٛدن۔ کُس؟ امام حسن تہٕ امام حسین۔ دوٚپُن، تِم ہسا گِنٛدن ییٚتہِ یِمن۔ امام حسن، امام حسین رضی اللہ تعالیٰ عنہ، دوٚپُکھ، تِم ہسا گِنٛدن ییٚتہِ یِمن۔ وہ خوش ہوں گے، تِم گژھن خۄش۔ جلدی جلدی سب کو پکڑ لیا۔ یِمو کٔرٕکھ کٲم، یِم دورے جلدی، رٔٹِکھ یِم سٲری یِم بچہٕ اَتی اَتھ ٲلِس منٛز۔ کٔرٕکھ یِمن تھپھ۔ اپنی چادر میں چھپایا اور جھاڑی سے نکل گئے۔ اور تُلِکھ یِم، ترٛٲیِکھ یِم کَتھ منٛز؟ پننِس ژادرِ منٛز اور ؤتھِتھ تہٕ درٛاے۔ یعنی تُلِکھ یِم تہٕ بٔرِکھ یِم کَتھ تام، کپر ژادرِ وپر ژادرِ منٛز بٔرِکھ۔ ؤتھِتھ تہٕ درٛاے یِم بچہٕ ہٮ۪تھ۔ ژٕ ما ٲس اَتٮ۪تھ؟ یِمے بچہٕ ہٮ۪تھ درٛاے۔ ابھی وہ جھاڑی سے نکلے ہی تھے کہ چڑیا وہاں آ گئی۔ دَپان وۄنۍ ٲسۍ یِم ٲسۍ زنٛڈٕ کُلیو مٔنٛزۍ نیرٲنی۔ یِم ٲسۍ وۄنۍ اَتہِ یِم زنٛڈٕ منٛز نیرٲنی واپس یِم بچہٕ ہٮ۪تھ تہٕ یِہٕنٛز یہِ مٲج آے۔ کُس؟ یہِ ژٔر۔ بچے چادر کے اندر چوں چوں کر رہے تھے، چڑیا بہت چلائی۔ دَپان چوٗنٛکہِ یِم پوٗتۍ یِم ٲسۍ، سارے ہٕنٛدۍ یِم بچہٕ یِم ٲسۍ، یِم ٲسۍ اَتھ منٛز چی چی کران اَتھ کپر ژادرِ منٛز۔ کران نا قُدرتی، یِم ٲسۍ چی چی کران، کیٛازِ یِمن نِیَکھ تُلِتھ ماجہِ وغٲر، یِمن اوس ماجہِ ہُنٛد پھیران۔ ماجہِ ہُنٛد لوٚگ یِمن پھیرنہِ، یِم لٔگۍ ژھٕنہِ، أسۍ کوٚت نِیہِ؟ یِم لٔگۍ وۄنۍ کرٛیکہٕ کرنہِ، یعنی یِم ٲسۍ وَدان، چوٗں چوٗں ٲسۍ کران۔ چڑیا بہت چلائی۔ دَپان یُس یہِ ژٔر چھِ، یہِ ژٔر تہِ لٔج واریاہ وَدنہِ۔ یہِ تہِ چھِ کران کرٛیکھ کرٛیکھ، چی چی چھِ یہِ کران۔ پیارے نبی صلی اللہ علیہ وسلم نے جب چڑیا کے ننھے ننھے بچوں کو دیکھا، انہیں ان پر بڑا ترس آیا۔ ییٚلہِ یِمو واتنووُکھ یہِ کوٚت؟ نبی پاک صلی اللہ علیہ وسلمس نِش ییٚلہِ یِم بچہٕ واتنٲیِکھ، یِم لۄکٕٹۍ لۄکٕٹۍ بچہٕ ییٚلہِ نبی پاک صلی اللہ علیہ وسلم ییٚلہِ وٕچھ، تس آو یِمن پٮ۪ٹھ واریاہ ترس، تس آو آر۔ پوچھا، یہ بچے آپ کو کہاں ملے؟ ووٚننس، دوٚپنس، "ہے، تُہۍ ؤنۍتو مےٚ، یِم بچہٕ کتہِ أنِو تُہۍ تُلِتھ؟ یِم کِتھۍ یِم بچہٕ؟ یِم کتہِ أنِو تُہۍ تُلِتھ؟" أمِس آو آر یِم بچہٕ وٕچھِتھ، دوٚپُن، "ہاے وٲے، ہاے ہاے خدایا، لۄکٕٹۍ بچہٕ أنۍمٕتۍ یِمو تُلِتھ۔" پیارے نبی صلی اللہ علیہ وسلم کے ساتھی نے سارا حال کہہ سنایا۔ یِمو ووٚن حظ سورُے، دوٚپُس، أسۍ ٲسۍ وَتہِ پَکان، اَتہِ اوس ہُتہِ زَنٛڈٕ کُلِس أکِس منٛز اوس اَتہِ اول، أتھۍ ٲلِس منٛز ٲسۍ یِم لۄکٕٹۍ بَچہٕ، ووٚن حظ سورُے۔ اَسہِ دوٚپ، أسۍ اَنوکھ یِم یوٗرۍ، أتی گِنٛدَن ہُم امام حسین یِمنٕے سۭتۍ۔ پیارے نبی صلی اللہ علیہ وسلم بڑے رحم دل تھے۔ دَپان، مگر ٹوٹھ نبی صلی اللہ علیہ وسلم یُس اوس، یہِ اوس رحم دل۔ کیٛازِ؟ تَوَے چھِ أمِس وَنان کیٛاہ؟ رحمت للعالمین۔ یہِ چھِ پوٗرٕ رحمتہٕ خٲطرٕ آمُت رحمت ہٮ۪تھ۔ پوٗرٕ دُنیا خٲطرٕ آمُت رحمت ہٮ۪تھ۔ یہِ اوس رحم دل۔ أمِس آو آر، أمِس اوس ٲری دل۔ آپ صلی اللہ علیہ وسلم ہر ایک سے پیار کرتے تھے۔ یہِ اوس پرٛٮ۪تھ کٲنٛسہِ سۭتۍ محبت کران۔ أمِس ٲسۍ لۄکٕٹۍ شُرۍ تہِ پسنٛد کران۔ یہِ اوس لۄکٹٮ۪ن شُرٮ۪ن سۭتۍ تہِ محبت کران، بُزرگن سۭتۍ تہِ محبت کران۔ پرٛٮ۪تھ کٲنٛسہِ چیٖزس سۭتۍ، جانورن سۭتۍ، کچن سۭتۍ، پرٛٮ۪تھ کانٛہہ چیٖز اوس أمِس ٹوٹھ لگان۔ آپ صلی اللہ علیہ وسلم نے فرمایا، بچوں کو ماں سے چھین لینا گناہ ہے۔ ٹٲٹھۍ نبی صلی اللہ علیہ وسلم ووٚننکھ، دوٚپنکھ، "او نابکارو، تُہۍ ؤنِو مےٚ اکھ چیٖز کتھ، تۄہہِ کوٚروا یہِ ٹھیٖک؟ یہِ حظ چھُ بوٚڑ بار گُناہ، تۄہہِ کیٛازِ أنِو یِم بچہٕ تُلِتھ؟" اکھ کوٚرنو رحم خداوند کریٖمن، یِم بچہٕ نہ گژھن اَنٕنۍ تُلِتھ کِہیٖنۍ تہِ نہٕ، کیٛازِ یِمن ہا آسہِ وٕنکیٚنس مٲج ژھانٛڈان، یِمن کٔرِو تُہۍ پننہِ ماجہِ نِش جُدا، یہِ کوٗتاہ گُناہ کوٚروٕ تۄہہِ، یہِ نہ چھَنہٕ سہل کتھ۔ تۄہہِ کیٛازِ کوٚرُکھ یِم پننہِ ماجہِ نِش جُدا؟ جائیے ان بچوں کو ابھی وہاں چھوڑ آئیے۔ نیٖرِو جلدی، پھٹو پھٹ تُلِکھ یِم بچہٕ واپس، یِم ترٛٲوِکھ بیٚیہِ واپس تٔتی پننِس ٲلِس منٛز نِتھ۔ نبی صلی اللہ علیہ وسلم کے ساتھی واپس گئے اور بچوں کو جھاڑی میں چھوڑ آئے۔ دَپان نبی صلی اللہ علیہ وسلم سٕنٛدۍ یِم سٲتھی ٲسۍ، یِمو آیَکھ تُلِتھ، یِمو تُلِکھ پھٹو پھٹ یِم بچہٕ، تُلِکھ واپس تہٕ نِیَکھ جلدی جلدی واپس، ترٛٲیِکھ تٔتی پننِس ٲلِس منٛز۔ کیٛازِ؟ نبی صٲبن صلی اللہ علیہ وسلم سُنٛد فرمان کرن نہٕ یِم رد۔ نبی پاک صلی اللہ علیہ وسلم دیُت یِمن آرڈر، تۄہہِ چھُ نیُن واپس، یِم تُلِکھ جلدی تہٕ نِیَکھ جلدی۔ چڑیا نے اپنے بچوں کو دیکھا، وہ بہت خوش ہو گئی۔ اور ییٚلہِ ژَرِ وٕچھ یِم پَنٕنۍ بَچہٕ اَنان واپَس، ییٚلہِ أمۍ وٕچھ مےٚ ترٛٲیِکھ پَنٕنۍ بَچہٕ واپَس أنِتھ، یہِ گٔے واریاہ خۄش۔ چوٗنٛکہِ بَچو، یَتھ لیسنہِ منٛز توٚر اَسہِ یہِ کَتھ فِکرِ، تۄہہِ تہِ گژھِ یہِ تھاوُن یاد۔ اگر تُہۍ کُنہِ جایہِ وٕچھِو ژَرِ ہُنٛد بَچہٕ، کاوٕ سُنٛد بَچہٕ یا ہارِ ہُنٛد بَچہٕ یا بیٚیہِ کانٛہہ تہِ جانوَر سُنٛد کانٛہہ بَچہٕ یا کانٛہہ تہِ جانوَر، تِم گژھن نہٕ رٔٹِتھ اَنٕنۍ۔ کیٛازِ؟ تِمَن چھِ آسان پَنٕنۍ مٲج ژھانٛڈان، تِم پَنٕنۍ ماجہِ نِش جُدا کَرٕنۍ چھِنہٕ سَہَل۔ اگر زَن تۄہہِ منٛز بہٕ کانٛہہ بَچہٕ تُلَن وۄنۍ، سُہ نِمَن وۄنۍ بہٕ 10 دۄہَن یا 15 دۄہَن تھاوَن سُہ بہٕ ژوٗرِ، مٲلِس ماجہِ ژوٗرِ، مٲلِس ماجہِ لَگہِ نہٕ پَتہٕ یہِ کوٚت نیوٗ۔ تُہُنٛد مول موج گژھِ نا پریشان؟ گژھِ کِنہٕ کِہیٖنۍ تہِ نہٕ؟ گوٚو، یِتھ کٔنۍ تُہُنٛد مول موج گژھِ پریشان، تُہۍ ہیٚکِو نہٕ پنٛنِس مٲلِس ماجہِ وغٲر زِندٕ روٗزِتھ کِہیٖنۍ، تُہۍ ہیٚکِو نہٕ 10 دۄہ تہِ کُنہِ جایہِ گُزٲرِتھ مٲلِس ماجہِ وغٲر کِہیٖنۍ، تُہٕنٛز موج ہیٚکہِ نہٕ تۄہہِ وغٲر دۄہَس تہِ زِندٕ روٗزِتھ کِہیٖنۍ۔ کیٛازِ؟ تَس پھیرِ تُہُنٛد۔ سُہ گژھِ پاگل تۄہہِ وغٲر، گژھیا؟ یِتھے پٲٹھۍ چھِ یِم بَچہٕ تہِ آسان، یِمَن تہِ چھِ آسان پَنٕنۍ مٲج، یِمَن تہِ چھِ آسان پَنُن مول۔ لہذا کٔرِتھ کانٛہہ تہِ بَچہٕ گژھِ نہٕ اَنُن گَرٕ تُلِتھ کِہیٖنۍ تہِ نہٕ، کانٛہہ بَچہٕ گژھِ نہٕ تھاوُن کُنہِ جایہِ قٲد خانَس منٛز بنٛد کِہیٖنۍ تہِ نہٕ، بلکہِ تِمَن سۭتۍ گژھِ محبت کَرُن، تِمَن سۭتۍ گژھِ کیٛاہ؟ محبتہٕ سان پیش یُن، تِمَن گژھِ پھل ترٛاوُن، تِمَن گژھِ رٲچھ راوٕچھ کَرٕنۍ، بلکہِ یہِ نہٕ کینٛہہ کہِ تِمَن گژھِ تُلِتھ تھاوُکھ پَتہٕ ماجہِ نِش جُدا کٔرِتھ، تہِ گژھِ نہٕ کَرُن کِہیٖنۍ نہٕ۔ گوٚو اَتہِ توٚر اَسہِ تہِ یِہوٚے کَتھ فِکرِ، اَسہِ تہِ پَزِ پرٛٮ۪تھ کٲنٛسہِ جانوَرَس سۭتۍ محبت تھاوُن، اِنسانَس سۭتۍ تہِ محبت تھاوُن۔ أتی تھایہِ اَسہِ تہِ خۄداوند کریٖم وار تہٕ کار۔ ٹھیٖک چھا؟ ہاں؟ یہِ اوس آز سٲنۍ لیسن۔ تہٕ اَتھ چھِ کینٛہہ سوال یِوان۔ جھاڑی سے کیسی آوازیں آ رہی تھی؟ اَتہِ کیٛاہ آواز ٲس یِوان؟ چوں چوں کی آواز ہے۔ پیارے نبی صلی اللہ علیہ وسلم کے ساتھی نے جھاڑی میں کیا دیکھا؟ چڑیا کے بچے دیکھے۔ ٹھیک ہے؟ پیارے نبی صلی اللہ علیہ وسلم کے ساتھی چڑیا کے بچوں کو کہاں لے گئے؟ پیارے نبی صلی اللہ علیہ وسلم کے ساتھی چڑیا کے بچوں کو کہاں لے گئے؟ پیارے نبی صلی اللہ علیہ وسلم کے پاس۔ بچوں کو جانے پر چڑیا نے کیا کیا؟ اس نے چلایا۔ چڑیا کے بچوں کو دیکھ کر پیارے نبی نے کیا فرمایا کہ جلدی جاؤ، ان کو واپس چھوڑ آؤ، جلدی جاؤ اور بچوں کو جھاڑی میں چھوڑ آئے۔ ٹھیک ہے، یہِ اوس سون لیسن آز۔ صُبحَس کَرو أسۍ اِنشاء اللہ اَمیُک سوال لیکھناو بہٕ صُبحَس بورڈَس پٮ۪ٹھ تہٕ پَتہٕ کٔرِو تُہۍ یاد۔ ٹھیٖک چھا؟ أسۍ نِجات، السلام علیکم۔